أجمعين۔ معزز، قابل قدر، بزرگان دین و ملت، نوجوانان گرامی قدر، وذی عزت بزرگان دین و ملت، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ بے حد حمد و ثنا، بے حد تمجیدات، بے حد تہلیلات چھُ تٔمِس رب العالمینس کُن، یُس رب العالمین سون خالق تہٕ مالک چھُ۔ اور شکر ٲسِن تٔمِس رب العالمینس کُن، ییٚمۍ رب العالمین أسۍ بنٲے تابعدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ معزز سامعین و ناظرین، آز چھِ أسۍ حضور علیہ الصلوۃ والسلام ہٕنٛز تَمہِ دورٕچ ذِکر کران، یُس بچپنُک دور اوس رسول اللہ صلی اللہ علیہ وسلم ہُنٛد۔ اَمہِ پتہٕ أسۍ چھِ اَتھ منٛز وٕچھان یہِ کہِ یَتھ بچپنس اندر اِنسانس چھَنہٕ پتہٕے آسان پننہِ پانٕچ۔ اگر عام بچن ہٕنٛز أسۍ ذِکر کتھ کرو، أکِس بچس چھُنہٕ اَمہِ ساتہٕ اَتھ عالمس منٛز پتہٕے آسان بہٕ کیٛاہ چھُس کران، أمِس چھَنہٕ پتہٕے آسان کمہِ چیٖزٕچ کیٛاہ حقیٖقت چھِ أکِس عام بچس۔ مگر ییٚلہِ أسۍ یہِ دور وٕچھو رسول اللہ صلی اللہ علیہ وسلم ہُنٛد، ییٚلہِ یہِ دورِ مبارک وٕچھو رسول اللہ صلی اللہ علیہ وسلم ہُنٛد، اَتھ منٛز اوس سُہ کردار رسول اللہ صلی اللہ علیہ وسلم، یُس نہٕ اکھ باہوش بُزرگس تہِ ہیٚکہِ ٲسِتھ کِہیٖنۍ۔ حضرت حلیمہ رضی اللہ تعالیٰ عنہا فرماوان، ییٖتِس کالس، یعنی 4 ؤرین، 4 ؤرین ٲسۍ رسول اللہ صلی اللہ علیہ وسلم در خدمت حضرت حلیمہ رضی اللہ تعالیٰ عنہا۔ ٲسۍ اصلی 2 ؤرین گۄڈٕ۔ دۄیہِ ؤرۍ بعد ییٚلہِ گۄڈٕنیتھ یہِ ایام رضاعت مۄکلان چھُ، دۄدٕ چنٕکۍ یِم ایام مۄکلان چھِ، اختتام پذیر چھِ گژھان، اَمہِ پتہٕ چھِ یِم تُلان وعدٕ مُطابق، چھِ تُلان رسول اللہ صلی اللہ علیہ وسلم تہٕ واتناوان چھِ حضرت آمینہ نِش رضی اللہ تعالیٰ عنہا۔ وعدٕ چھُنہٕ آسان 2 ؤرین۔ مگر أمِس چھُ دِل مانان پانس نِش جُدا کرُن رسول خدا۔ مگر چونکہ وعدٕ چھُ آسان دیُتمُت، توے چھِ یہِ دۄیہِ ؤرۍ وۄتھان تہٕ گژھان چھِ در خدمت آمینہ رضی اللہ تعالیٰ عنہا۔ ییٚلہِ پیش حضورن، ییٚلہِ حضور تشریف چھُ تھاوان، اَمہِ پتہٕ چھُ عرض کران یہِ حضرت حلیمہ رضی اللہ تعالیٰ، حضرت آمینہ ہس کران عرض رضی اللہ تعالیٰ عنہا۔ فرمان چھِ، عرض چھُس کران، اے آمینہ، اگر تُہُنٛد فرمان آسہِ، اگر تُہُنٛد یژھُن آسہِ، بہٕ رَٹہٕ ہن بیٚیہِ تہِ کینٛژس کالس پانس نِش محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر کیٛازِ؟ اَمہِ ساتہٕ اوس مکس اندر اکھ وبا پھیلیومُت۔ اَمہِ ساتہٕ اوس مکس اندر اکھ وبا پھیلیومُت۔ یِمن چھُ یِہوٚے ہیٚتھ یِوان۔ کٔمِس؟ حضرت حلیمہ ما ٲس یژھٲنی پانس نِش رسول خدا جُدا کرُن۔ أمِس چھُ یِہوٚے ہیٚتھ یِوان، دَپان چھَس، اے آمینہ، اگر بہٕ ییٚتٮ۪ن تھاوَن یہِ خبر کُنہِ قٕسمُک اثر ما گژھِ، ہتا گژھِ ہا نا؟ تِکیٛازِ نبی صٲبنہِ سۭتۍ گژھان وبا تہِ دوٗر۔ ٲسۍ نہٕ گژھان وبا دوٗر۔ تِکیٛازِ یہِ چھُنہ پانہٕ بیٚیہِ جایہِ فرماوان، تہِ پَرو أسۍ برٛونٛہہ کُن۔ أمِس نبی سُنٛد شان ییٚلہِ بیان چھِ کران، یہِ کیٛاہ چھُ أمِس نبی صلی اللہ علیہ وسلم تہِ فرماوان؟ مگر چوٗنٛکہِ اَتہِ رۄٹن یہِ اکھ بہانہٕ اکھ سورُے، آمینہ کِتھ پٲٹھۍ دِیہِ أمِس پننِس لالس بیٚیہِ مےٚ نِش موقعہٕ، بیٚیہِ دِ مےٚ موقعہٕ، یہِ رَٹہٕ بہٕ پانس نِش۔ کُس؟ محمد۔ فرمان اتھ پٮ۪ٹھ کٔر رضامندی ظٲہِر، رضامندی کٔر اظہار حضرت آمینہ۔ دوٚپنس، کینٛہہ چھُنہٕ پرواے۔ آمینہ ٲس پتہ رضی اللہ عنہا کہِ حلیمہ سُنٛد دِل چھُنہٕ یژھان نبی صٲبس پانس سۭتۍ جُدا کرُن، یہِ چھِ یژھان بیٚیہِ برکت تُلٕنۍ۔ کٔمِس نِش؟ رسول خدا۔ یہِ چھِ یژھان بیٚیہِ تہِ برکت تُلٕنۍ۔ تِکیٛازِ ظاہر سی بات ہے، یۄس برکت یوٚتام تُلان ٲس، وۄنۍ ییٚلہِ نبی صٲبس کٔمِس کرِ حوالہٕ؟ پننہِ ماجہِ حضرت آمینہ رضی اللہ عنہا۔ ظٲہِر طور تیٖژاہ برکت ما گژھِ نہٕ سۄ نٲزِل، تِکیٛازِ یِم ٲسۍ نبی صٲبنہِ سۭتۍ أمِس۔ توے چھِ یہِ یژھان کہِ بہٕ کرٕ ہا بیٚیہِ تہِ برکت حٲصِل، بہٕ کرٕ ہا بیٚیہِ تہِ نوٗر حٲصِل رسول خدا صلی اللہ علیہ وسلم۔ فرماوان رضامندی کٔر اظہار، رضامندی کٔر ظٲہِر حضرت آمنہ رضی اللہ تعالیٰ عنہا۔ خۄش گٔے حضرت حلیمہ رضی اللہ تعالیٰ عنہا۔ فرمان أمۍ تُل بیٚیہِ تہِ پانس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم تہٕ واتنووُن پننِس اتھ خاندانس، پننِس اتھ قبیلس بنی سعدس اندر۔ امہِ پتہٕ فرموو حضرت حلیمہ رضی اللہ تعالیٰ عنہا فرماوان، یِمن 4 ؤرین، کتھ اوسُس بہٕ یِہوٚے کران، یِمن 4 ؤرین، یِم 4 ؤری یِمن گُزٲرۍ رسول خداین صلی اللہ علیہ وسلمن مےٚ نِش۔ بیٚیہِ ٲسۍ یِم تِم 4 ؤری، یِم ٲسۍ تَمہِ عالمٕکۍ 4 ؤری، یِم ٲسۍ بچپنٕکۍ 4 ؤری، یِم ٲسۍ شُرنہِ ہٕنٛدۍ 4 ؤری۔ اَمہِ ساتہٕ چھُ عالم چھُ أمِس بچس آسان، أمِس چھُ آسان یورے سورُے کرُن، بچہِ ہیٚکہِ نہٕ اَمہِ ساتہٕ پانہٕ کٔرِتھ۔ یعنی بوٚڑ چیٖز، اگر قضایہِ حاجت أمِس بچس کرُن آسہِ، یہِ تہِ چھُنہٕ ہٮ۪کان بچہِ پانہٕ کٔرِتھ۔ یہِ کُس چھُ اَمہِ ساتہٕ أمِس کرناوان؟ موج یا مول۔ یہِ آو حصس کٔمِس؟ یہِ عالم کٔمِس نِش گُزور رسول خدایو؟ نہ، یہِ عالم نبی صلی اللہ علیہ وسلم۔ مگر یہِ حلیمہ کرِ ہے، کُنہِ ساتہٕ ونہِ ہے یہِ دپہِ ہا، مےٚ ہسا وُچھ، تِکیازِ وۄنۍ کۄس چھِ آز حضرت حلیمہ سٕنٛدِ کھۄتہٕ قریب رسول خدایس؟ ما چھِ کُنہِ؟ یہِ چھِ نا موج أمِس، دۄدٕ موج۔ موج چھِ تمام سِر أمِس بچہِ سٕنٛدۍ زانان، تمام راز أمِس بچہِ سٕنٛدۍ زانان۔ مگر حلیمہ چھِ عرض کران، اے حلیمہ رضی اللہ تعالیٰ عنہا، اَسہِ وَن، ژےٚ وُچھتھنا زانٛہہ، ییٚمہِ ساتہٕ یہِ عالم اوس نبی صٲبَس واتان، ییٚمہِ ساتہٕ یہِ ٹایم اوس نبی صٲب، تاریخ دانو، سیرت نگارو چھُ تمام لیوٚکھمُت، کٕہٕنۍ چیٖز چھُنہٕ پتہٕ ترٛوومُت۔ مگر فرماوان حلیمہس ونان، اے حلیمہ، ژٕ وَن، ژےٚ چھُیا زانٛہہ وُچھمُت، ییٚمہِ ساتہٕ یہِ ٹایم اوس نبی صٲبس واتان، ییٚمہِ ساتہٕ یہِ قضایہِ حاجت کرُن اوس نبی صٲبس، کیٛاہ ژےٚ چھُیا زانٛہہ برہنہ وُچھمُت رسول خدا صلی اللہ علیہ وسلم؟ برہنہ معنی گوٚو، ژےٚ چھُیا زانٛہہ، یتھ ونان چھِ ننٛگہٕ۔ ہتا بچہِ چھُنہ گژھان ننٛگہٕ کٔمِس نِش؟ اَمہِ ساتہٕ چھُنہ گژھان، کتھ کرِ چھُنہ گژھان۔ مگر فرمان، مےٚ چھُنہٕ زٕہٕنۍ وُچھمُت یعنی برہنہ ننٛگہٕ رسول اللہ صلی اللہ علیہ وسلم، بلکہ اوس یہِ عالم رسول خدایَن ہُنٛد۔ یِتھ پٲٹھۍ باقٕے ماجن چھِ پریشٲنی پٮ۪وان أمِس بچہِ سٕنٛدِس تُلٕنۍ، تِمن چھُ اکھ پلو یِوان لاگنہٕ، سُہ چھُ أدراوان، بیٛاکھ پلو چھُ سۭتۍ آسان تھاوُن، جورن ہٕنٛدۍ جورٕ چھِ یِوان تھاونہٕ، اکھ أدرایہِ تہٕ بیٛاکھ لاگوس، بیٛاکھ أدرایہِ بیٛاکھ لاگوس۔ فرمان، یہِ عالمٕے اوس نہٕ رسول خدایَن۔ فرمان، وقت اوس متعین، وقت اوس مقرر کوٚرمُت رسول خدایَن صلی اللہ علیہ وسلم اتھ عالمس اندر، اتھ بچپن کِس عالمس اندر اوس وقت مقرر آمُت کرنہٕ، وقت اوس مقرر، وقت اوس مقرر۔ مےٚ ٲس پانے لگان پتہ، وٕنکیٚن ووت ٹایم نبی صٲبس، یِم کرن قضایہِ حاجت۔ فرماوان، ہنٛگہٕ تہٕ منٛگس منٛز ٲسۍ نہٕ یِم قضایہِ حاجت کران تہٕ بہٕ گژھٕ ہا پریشان۔ نہ، یہِ عالمٕے یِوان، یہِ اوس نہٕ موقعہٕ یہِ کُنہِ ساتہٕ دِوان رسول خدا صلی اللہ علیہ وسلم کہِ مےٚ واتہِ کانٛہہ تکلیف۔ فرماوان، بلکہ ییٚمہِ ساتہٕ نہٕ یہِ قضایہِ حاجت نبی صٲب کرہن پننِس مقررہ وقتس پٮ۪ٹھ، بہٕ ٲسَن تُلان تہٕ نِوان نٮ۪بر کُن۔ اَتٮ۪ن ٲسِم قضایہِ حاجت کران، مگر فرماوان، مےٚ گوٚو زانٛہہ طمع، بہٕ وٕچھٕ ہا یہِ پِشاب مُبارک کَتہِ چھُ، تہِ اوس نہٕ نظرے گژھان۔ سبحان اللہ۔ اللہ اکبر کبیرا۔ اَتھ گژھان کیٛاہ اوس؟ آے نبی صٲبس پانس سۭتۍ جوڑن والیو، یہِ ونن والیو، نبی چھُ اسہِ ہیوٗ انسان، نبی چھُ پٔزۍ پٲٹھۍ بشر، نبی صٲبنِس بشریتس ہٮ۪کو نہٕ انکارٕے کٔرِتھ، تِکیازِ ییٚمۍ نبی صٲب بشر مون نہٕ کینٛہہ، ییٚمۍ نبی صٲب بشر مون، تٔمۍ کوٚر کفر۔ تٔمۍ کوٚر کفر، ییٚمۍ نہٕ نبی صٲب بشر مون۔ نبی چھُ بشر، مگر چھُ سید البشر، چھُ بشریتُک سردار۔ کانٛہہ بشر ہیٚکہِ نہٕ تٔمِس نبی صٲبس سۭتۍ مان کٔرِتھ کینٛہہ۔ یۄس بشری ضروٗرت انسانس چھِ، قضایہِ حاجت چھُ، کٲنٛسہِ صحابین چھُنہٕ کُنہِ ساتہٕ وُچھمُت یہِ قضایہِ حاجت، یہِ پِشاب مُبارک چھُنہٕ کٲنٛسہِ صحابین وُچھمُتُے۔ اے ازواج محترم، ازواج مطہرات آسہٕ کریم رسول خدای صلی اللہ علیہ وسلم، کٲنٛسہِ زوجہ محترمن چھُنہٕ بیانٕے کوٚرمُت کیُتھ اوس نبی صٲبُن یہِ پِشاب مُبارک۔ ییٚلہِ نہٕ اَتھے آو، ییٚلہِ نہٕ کٲنٛسہِ وُچھُے، وَنان کیٛاہ؟ گژھان کیٛاہ اوس اَتھ اصلی؟ اصل کیٛاہ اوس اَتھ گژھان؟ یہِ گژھان کَتھ اوس؟ فرماوان، یَتھ زٔمیٖنَس پٮ۪ٹھ یہِ قضایہِ حاجت نبی صٲب ترٛاوان ٲسۍ، پِشاب مُبارک ترٛاوان ٲسۍ، کیٛاہ یہِ ٲس بشری ضروٗرت؟ یہِ اوس بشریتُک تقاضہٕ، یہِ ٲس بشری ضروٗرت۔ یتھ جایہِ، یتھ زٔمیٖنس پٮ۪ٹھ، یتھ جایہِ کران ٲس، سۄ زٔمیٖن ٲس شک گژھان، سۄ زٔمیٖن ٲس، تتھ زٔمیٖنس اوس چاک گژھان، یہِ اوس گژھان توٗرۍ ؤسِتھ۔ امہِ پتہٕ اگر کانٛہہ شخص گژھِ ہے تہٕ وٕچھِ ہا اتھ جایہِ، فرمان، اتہِ اوس مُشک عنبر یِوان۔ سبحان اللہ۔ اتہِ اوس سُہ مُشک یِوان، سۄ خوشبو یِوان، یۄس نہٕ جنتن منٛز تہِ آسہِ ہا۔ یہِ چھُ مقام محمد رسول اللہ صلی اللہ علیہ وسلم۔ بچپنُک عالم، یتھ عالمس منٛز باقٕے بچہِ چھِ پننہِ حال نِش بے خبر، مگر امہِ ساتن تہِ چھُ باخبر محمد رسول اللہ۔ باخبر چھِ یوٗتاہ، ییٖتیٛاہ چھِ باخبر امہِ ساتن اتھ عالمس۔ ہتاکہِ اتھ عالمس منٛز چھُنہ شُرۍ، بچہِ چھُنہ بے خبر، بچس چھَنہٕ پتہٕے کینٛہہ، یا ماس چھَس پتہ۔ مگر ییٚلہِ بچپن آسہِ رسول کریم، تیُتھ باخبرٕے چھُنہٕ کانٛہہ، یُتھ باخبر اتھ عالمس منٛز اوس محمد صلی اللہ علیہ وسلم۔ بچس چھَنہٕ پتہٕے حق کیٛاہ گوٚو تہٕ ناحق کیٛاہ گوٚو اتھ عالمس منٛز، مگر اتھ عالمس منٛز تہِ چھُ حق زانان محمد، حق تہٕ ناحق پرزناوان محمد۔ تِکیٛازِ یِہوٚے حلیمہ چھُنہ عرض فرماوان، بہٕ ٲسٕس کوٗشِش کران، ییٚلہِ یہِ دٔچھنہِ طرفُک یہِ دۄد چٮ۪وان اوس رسول کریم، نوش فرمان ٲسۍ دٔچھنہِ طرفُک یہِ دۄد، فرمان، مےٚ چھِ بارہا کوٗشِش کٔرمٕژ، بہٕ دِمہٕ أمِس کھوورِ طرفُک دۄد تہِ، مگر زٕہٕنۍ چھُنہٕ أمِس یِوان کھوورِ طرفُک دۄد۔ کیٛازِ؟ فرمان، نبی صٲب ٲسۍ اَمہِ ساتہٕ زانان، اگر بہٕ کھوورِ طرفُک دۄد چٮ۪مہٕ، یہِ چھُ بیٚکِس بٲے سُنٛد حق۔ اَمہِ ساتہٕ اوس نہ حلیمہ پنُن تہِ بیٛاکھ فرزند، حضرت عبداللہ اوسُس ناو، حضرت عبداللہ۔ فرمان، نہ، بہٕ چٮ۪مہٕ نہٕ سُہ۔ اَمہِ ساتہٕ چھُ نبی صٲب زانان، بہٕ ہٮ۪کہٕ نہٕ یہِ بیٚیِس بٲے سُنٛد حق کھٮ۪تھ۔ بیٚیِس بٲے سُنٛد حق۔ یعنی ییٚمِس نبی صٲبن، ییٚمِس اَمہِ ساتہٕ یہِ عالم آسہِ، یہِ پرزناوُن حق کیٛاہ چھُ تہٕ ناحق کیٛاہ، أمِس نبی سُنٛد عالم کیٛاہ آسہِ۔ اللہ اکبر کبیرا۔ أمِس حلیمہ آو نہٕ وَندٕ نبی صٲب پانَس نِش جُدا کرنَس۔ تَوَے چھُ قاضی ثناء اللہ پانی پتی علیہ رحمہ، یِم چھِ غیر مقلد پنُن امام مانان۔ أمۍ چھُ تفسیر اکھ لیوٗکھمُت، تفسیر مظہری۔ صلى الله عليك يا رسول الله وسلم عليك يا حبيب الله. يا محمد ملال۔ قاضی ثناء اللہ پانی پتی علیہ رحمہ، یہوے کرن تفسیر مظہری جلد نمبر 2 منٛز بیان، صفحہ نمبر 568 منٛز کرن بیان۔ فرماوان حضرت حلیمہ رضی اللہ تعالیٰ عنہ فرماوان شان محمد رسول اللہ۔ یہِ چھُ غیر مقلد ہُنٛد دیوان۔ یہِ لیکھان فرماوان، قالت حليمة ما كنا نحتاج إلى السراج من يوم أخذنا لأنه نور وجهك۔ اللہ اکبر۔ فرماوان یِمن 4 ؤرین مےٚ نِش تشریف چھُ تھاوان رسول اللہ صلی اللہ علیہ وسلم، یِمن 4 ؤرین پیٚیہِ نہٕ مےٚ گاشِچ زٕہٕنۍ تہِ ضروٗرت۔ سبحان اللہ۔ یِم رٲژ یِمن 4 ؤرین منٛز آیہِ، یہِ چھِ حلیمہ کران بیان تہٕ قاضی ثناء اللہ پانی پتی چھُ بریلوی امام کینٛہہ تہٕ بریلوی ونوس۔ أمِس چھُ اہل الحدیث تہِ پنُن امام مانان، تِم تہِ چھِ یہِ تفسیر مظہری پران۔ یہِ چھُ لیکھان اتھ اندر فرماوان حلیمن فرموو یُس نبی سُنٛد شان کیٛاہ چھُ، یِمن 4 ؤرین منٛز یِم رٲژ آیہِ، یِمن رٲژن قسم بہ خدا، یِمن رٲژن چھُ مےٚ، یِمن شامن، یِمن شام کٮ۪ن وقتن مےٚ چھُنہٕ زٕہٕنۍ پیوٚمُت ژونٛگ زالُن۔ مےٚ چھُنہٕ زٕہٕنۍ پیوٚمُت ژونٛگ زالُن، تِکیٛازِ مےٚ اوس گرس اندر تابوُن محمد رسول اللہ۔ اللہ، کتہِ سا سُہ حُسنِ یوسف؟ اللہ۔ توے ووٚنُس کٔمۍ تام عاشقن، دوٚپُن، حُسنِ یوسف دمی ساید بیدادری، آنچه خوبا همه دارند تو تنها داری۔ دوٚپُن، حُسنِ یوسف تہٕ دمِ عیسیٰ۔ سیدنا یوسف علی نبینا علیہ الصلوۃ والسلام سُنٛد حُسن تہٕ عیسیٰ علیہ الصلوۃ والسلام سُنٛد سُہ فۄکھ، دمِ عیسیٰ، دم چھُ وَنان فۄکھس۔ سُہ فۄکھ یُس أمِس ربِ جانورس دِوان اوس، ربِ اوس بناوان جانور، تٔمِس اوس دِوان فۄکھ تہٕ سُہ اوس وُڑان۔ حُسنِ یوسف دمِ عیسیٰ، ید بیضا داری، یُس ید بیضا اوسُن عطا کوٚرمُت موسیٰ کلیم اللہ علیہ الصلوۃ والسلامس، یُس ید بیضا معنی گوٚو، دستِ پاک پنُن اوس تراوان بدلہِ شریفس اندر، اور اوس کران تہٕ یہِ اوس آفتاب تہِ کھۄتہٕ تہِ زیادٕ چمکان آسان۔ اتھ چھِ ونان ید بیضا۔ یِم حُسنِ یوسف، دمِ عیسیٰ تہٕ موسیٰ علیہ السلامن ہُنٛد سُہ ید بیضا، سُہ آفتاب کھۄتہٕ نپ نپ کرُن سُہ دستِ مبارک، یِم ٲسۍ تِمن معجزات۔ مگر همه دارند تو تنها داری، یا رسول اللہ، تِم سٲری وصف چھِ ژےٚ کُنسٕے منٛز، یا رسول اللہ۔ یعنی اگر تمام انبیاء سۄمبراوکھ، تِہنٛدۍ معجزات وٕچھو، تیٖتیٛاہ چھی نہٕ تِمن معجزات، ییٖتیٛاہ تۄہہِ منٛز چھِ، یا رسول اللہ۔ کھۄدِ کھۄتہٕ ییٚلہِ وٕچھو رسول خدا صلی اللہ علیہ وسلم، یہِ چھُ کھۄدِ کھۄتہٕ دلیل خدایہِ سٕنٛدِ وحدانیتٕچ۔ یہِ چھُ کھۄدِ کھۄتہٕ دلیل۔ تِکیٛازِ قد جاءکم برہان من ربکم، قرآن فرماوان، بتحقیق مےٚ سوٗز تۄہہِ کُن پننہِ طرفہٕ دلیل۔ دلیل چھُ محمد صلی اللہ علیہ وسلم۔ بہرحال میانیو عزیزو، توے ییٚلہِ اَکہِ ساتہٕ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا اَکہِ دۄہ تُجِس کرٛٮ۪کھ نیٖرِتھ، ییٚمہِ ساتہٕ سٕژن پیٚیہِ پتھر حجرے خاصس اندر، سٕژن پیٚیہِ پتھر، شامُک ٹایم چھُ، سٕژن پیٚیہِ پتھر، مگر سٕژن چھَنہٕ اَنہِ گٔٹِس منٛز اَتھِ یِوان۔ أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، واے، وٕنکٮ۪ن آسہِ ہے حضرت یوسف علیہ الصلوۃ والسلام۔ وٕنکٮ۪ن آسہِ ہے سیدنا یوسف علیٰ نبینا علیہ الصلوۃ والسلام، بہٕ گژھٕ ہا نہٕ ییٖژاہ پریشان۔ تُہنٛدِ حُسنہٕ سۭتۍ یی ہا مےٚ یہِ سٕژن اَتھِ۔ اللہ۔ تُہنٛدِ حُسنہٕ سۭتۍ یی ہا مےٚ یہِ سٕژن اَتھِ۔ مگر یہِ بوٗز پانہٕ رسول خداین صلی اللہ علیہ وسلم۔ فرماوان، یہِ بوٗزِتھ کٔر مسکراہٹ یٲژ رسول کریمن صلی اللہ علیہ وسلمن، مسکراہٹ یٲژ کٔر۔ فرماو، یِمو دندان مبارکو پٮ۪ٹھ ؤژھ تِژھ چمک، تِژھ چمک ؤژھ، ییٚمۍ سورُے مکہ معظمہ کیٛاہ، سورُے مکہ، سورُے ایریا کوٚر منور۔ فرمون، یہِ سٕژن چھُنہٕ، سٕژن آیہِ، سٕژن تُج عائشہ صدیقہ رضی اللہ۔ فرمون، اما یہِ کُس حُسنا اوس؟ دوٚپنس، اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، میرے ہوتے ہوئے پیٚیا ژےٚ یوسف علیہ السلام سُنٛد ناو ہیوٚن؟ تٔمِس یوسف علیہ السلام یُس حُسن اوس، سُہ چھُ سانہِ حُسنُک خٲرات۔ سبحان اللہ۔ اللہ۔ توے ووٚنُس عاشقن، دوٚپُن، مِصرس اندر زنانو ژَجِیو گٔج بے خودی منٛز، ژَجِیو گٔج بے خودی منٛز۔ مگر سارے عالمٕے ژےٚ ویران گوٚو لول نار آسُن، گوٚو لول نار آسُن۔ کیٛاہ چھُ حُسنِ جناب محمد رسول اللہ؟ اکھ عاشق چھُ اَکہِ دۄہ خواب وٕچھان، خوابس منٛز وٕچھان، خوابس منٛز کران زیارت محمد رسول اللہ۔ أمۍ کوٚر عرض، دوٚپ، میانہِ محبوبہٕ، مےٚ وَن تہٕ، یوسف علیہ الصلوۃ والسلامس اوس یوٗتاہ حُسن، تُہُنٛد حُسن وٕچھِتھ ژَجہِ اونٛگجہِ مِصرٕچو خاتوٗنو۔ تِم گٔے ییٖژاہ اَتھ دیٖدارَس منٛز غرق۔ تِمو اوس نہٕ حُسنٕے زانٛہہ وٕچھمُت۔ ییٚلہِ حُسن وٕچھُکھ، تِمو ژٔٹۍ میوو بدلہٕ پنٕنۍ اتھٕ، بیٚیہِ تٔرٕکھ فِکرِ، تِم گٔے مدہوش، بے ہوش گٔے تِم۔ مگر یا رسول اللہ، تُہۍ حض چھِو تاجدار انبیاء علیہ الصلوۃ والسلام، تُہۍ حض تمامن ہٕنٛدۍ نبی چھِو، أمِس یوسف علیہ السلام سٕنٛدۍ تہِ نبی چھِو۔ مگر بظٲہِر نہ حض اوس نہٕ تُہُنٛد حُسن ظٲہِر۔ بظٲہِر یُتھ حُسن کٔمِس اوس؟ یوسف علیہ السلامس۔ مگر تمہِ آیہِ نہ حض گوٚو نہٕ تُہُنٛد حُسن ظٲہِر یا رسول اللہ۔ وۄنۍ بوٗزِو جواب۔ فرموس، تِم اوس ظٲہِری حُسن۔ تُہُنٛد ظٲہِری حُسن وٕچھِتھ ژَٹہِ مِصرٕچو خاتوٗنو پنٕنۍ اَتھٕ۔ مگر اگر سانہِ حُسنٕچ اکھ زٕژ گژھِ ہے ظٲہِر، صحابی ژَٹہن پننہِ گردن۔ تِم ژھٕنہن پنٕنۍ کَرے ژٔٹِتھ۔ بیٚیہِ روزِ ہَکھ نہٕ ہوشی۔ تیُتھ چھُ دیٖدار، تیُتھ چھُ حُسنِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ بہرحال میانیو عزیزو، یہِ حلیمہ کرن بیان، ملا قاضی ثناء اللہ پانی پتی علیہ رحمہ فرماوان، كان من سراج فإذا احتجاج إلى السراج في مكان۔ فرماوان، بہٕ چھَس نہٕ زانٛہہ محتاجی گٔمٕژ، مےٚ چھَنہٕ زانٛہہ پریشٲنی پیٚمٕژ تُلٕنۍ تیُتھ کال، یُتھ کال میٲنِس دولت خانس منٛز اوس محمد رسول اللہ۔ مےٚ پیٚیہِ نہٕ زانٛہہ ژونٛگٕچ ژانٛگِچ ضروٗرتٕے، مےٚ پیوٚو نہٕ زانٛہہ یِمن 4 ؤرین ژونٛگُے زالُن، تِکیٛازِ ییٚلہِ تہِ مےٚ کُنہِ جایہِ کانٛہہ چیٖز ژھارُن اوس آسان رٲژ سٕنٛزِ تاریٖکی منٛز، یہِ چھُ کیٛاہ لیکھان؟ فرماوان، کُنہِ جایہِ اگر مےٚ پننہِ کمرٕ نٮ۪بر اوس پٮ۪وان نیرُن، چھتس پٮ۪ٹھ اوسُم پٮ۪وان کھسُن کانٛہہ چیٖز ژھارنہٕ باپتھ شامس حض۔ چھُنہ، اگر اَسہِ تہِ شامس کانٛہہ چیٖز پیٚیہِ ژھارُن، تیٚلہِ آسہِ ہے کٲنٛسہِ گرس منٛز اکھ ژونٛگ آسہِ ہے، ٲس نا؟ پتہٕ ٲسۍ یِہوٚے ژونٛگ کڑان تہٕ ٲسۍ یہِ چیٖز ژھاران۔ تیٚلہِ ما اوس یہِ انورٹر سسٹم ما اوس؟ تیٚلہِ اوس ہر کُنہِ جایہِ اکھ لایٹ۔ ٲس نا، برونٛہہ کالہِ کیٛاہ اوس؟ اکھ ژونٛگ ییٚلہِ آسہِ ہے، یہِ اوس کمرس منٛز آسان، اگر نٮ۪بر پیٚیہِ ہے نیرُن، یہِ ژونٛگ ہٮ۪تھ ٲسۍ، تیُتھ کال ٲسۍ ہُم بٲژ بیٚہوان أنۍ گٔٹسٕے منٛز، ٲسۍ نا بیٚہوان؟ فرماوان، اگر مےٚ کُنہِ جایہِ کانٛہہ چیٖز اوس پٮ۪وان ژھارُن، ژانٛگیُک اوس نہٕ نٮ۪بر نِشانٕے، مےٚ ٲس نہٕ ضروٗرتٕے، مےٚ کَمہِ موٗجوٗب اوس ژونٛگ ضروٗرت؟ تِکیٛازِ گرس منٛز اوسُم سراجا منیرا، نپ نپ کرُن تارُک، نپ نپ کرُن آفتاب اوسُم محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، ییٚلہِ مےٚ کُنہِ جایہِ اوس کانٛہہ چیٖز پٮ۪وان ژھارُن، بہٕ ٲسَن پننہِ کھۄنہِ منٛز تُلان محمد رسول اللہ، تتھ جایہِ اوسُس واتان تہٕ گاش اوس پھولان سٲرسٕے عالمس۔ فرماوان، سُہ چیٖز اوسُس بہٕ ادٕ لبان۔ کھیوٚن چیوٚن اوس آسان، برونٛہہ کنہِ اوس آسان محمد صلی اللہ علیہ وسلم۔ اگر کُنہِ ساتہٕ آرامس منٛز آسان، یِمن اوس پردے یوت پٮ۪وان تُلُن، یہِ ژاجہِ مبارکٕے یوت پٮ۪وان تھوٚد تُلُن۔ اللہ اکبر۔ یہِ ژاجہِ مبارکٕے یوت اوس پٮ۪وان تھوٚد تُلُن۔ یہِ کمرٕ اوس گژھان منور از نوٗرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ میانیو عزیزو، کیٛاہ ونو؟ حضرت جابر بن سمرہ چھُنہ توے، آہا، مقامِ رضاعت چھُ چلان، مگر فرمانِ صحابہ کیٛاہ چھُ؟ فرماوان حضرت جابر بن سمرہ رضی اللہ تعالیٰ عنہ، فرمان، اکہِ دۄہ چھُس بہٕ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، ژیر تام چھُس بِہِتھ۔ ییٚلہِ واریاہ ٹایم گوٚو تہٕ بہٕ درٛاس وۄنۍ۔ ییٚلہِ بہٕ درٛاس، بہٕ ووتُس گرٕ، مگر گرِ آوُم نہٕ قرار۔ مگر رٲژ ہُنٛد چھُ تاریٖخ، رٲژ ہُنٛد وقت چھُ۔ گرٕ آو نہٕ مےٚ قرار۔ حضرت جابر بن سمرہ رضی اللہ تعالیٰ عنہ کران بیان۔ فرمایا، ییٚلہِ بہٕ گرٕ ووتُس، گرِ ستووُس بہٕ نبی صٲبٕنۍ یادن بیٚیہِ۔ اَمی ساتہٕ چھُ درٛامُت نبی صٲب مےٚ دربار منٛز۔ گرٕ واتیو گرِ نہٕ قرار، بیٚیہِ دوٚپُن، بیٚیہِ گژھٕ ہا در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمایا، یوٗتاہ ٹایم مےٚ ووٚن نبی صٲب، مےٚ روضہ مبارکہِ پٮ۪ٹھ گرٕ تام، گرٕ پٮ۪ٹھ واپس اوٚتام یوٗتاہ مےٚ ٹایم لوٚگ، ییٖتِس ٹایمس منٛز چھُ آرام مبارک ترٛوومُت رسول خداے صلی اللہ علیہ وسلم۔ فرماوان، مگر رٮ۪تہٕ کالیُک چھُ موسم، 14 چھُ زوٗن، 14 چھُ تاریٖخ، زوٗن چھُ آسمانس پٮ۪ٹھ چمکان، آب و تاب سان چھُ یہِ چمکان یہِ زوٗن، مگر گرٕ اتھ دولت خانس اندر چھُ آرام مبارک ترٲوِتھ محمد رسول اللہ۔ کرٛہِنۍ کن مبارک چھِ جسم مبارکس پٮ۪ٹھ رسول خدایس صلی اللہ علیہ وسلم، مگر روی انور چھُ کملہِ نٮ۪بر۔ فرماوان، مگر اَمی کھڑکی کِنۍ پیٚیہِ مےٚ نظر، ییٚلہِ نزدیٖک ووتُس، کھڑکی کِنۍ پیٚیہِ مےٚ نظر۔ فرماوان، بہٕ لوٚگُس وٕچھنہِ، کیٛاہ چھُ حُسنِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، بہٕ چھُس گہے وٕچھان زٔمیٖن ہِنٛزِ زوٗنہِ، یعنی رسول خدایس صلی اللہ علیہ وسلم۔ وۄنۍ چھُس دِوان نظر، آسمان چھُس وُنہِ فرمان، بہٕ لوٚگُس وۄنۍ پانہٕ ؤنۍ مناظر کرنہِ، بہٕ لوٚگُس پانہٕ ؤنۍ محاسبہٕ کرنہِ۔ حضور چھا زیادٕ چمکان کِنہٕ نبی صٲبُن روے انور چھُ زیادٕ چمکان؟ فرمان، بہٕ چھُس اکھ نظر ہیوٚر دِوان، بیٛاکھ نظر بۄن دِوان، اکھ نظر ہیوٚر، بیٛاکھ نظر بۄن۔ فرمان، أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ، راوی کران بیان۔ حضرت جابر بن سمرہ ژٔج کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، آ جابر بن سمرہ، کتھ حسنس چھُکھ ژٕ تشبیہ دِوان؟ کتھ نوٗرس چھُکھ ژٕ تشبیہ دِوان نبی صٲبنِس وۄدُحا رویس سۭتۍ؟ مےٚ چھُ باسان، یہِ چھُ صحابی سُنٛد قول، صحابی سُنٛد فرمان، مےٚ چھُ باسان، یُس یہِ زوٗنہِ چھُ نوٗر میوٗلمُت، یہِ چھُس میوٗلمُت از روٗہِ پاکہِ محمد رسول اللہ۔ یہِ چھُ تَمہِ ساتہٕ تِمن صحابن ہُنٛد بیان، یعنی یِمو وُچھ رسول اللہ صلی اللہ علیہ وسلم، توے ژٔج حضرت علی المرتضیٰ تَمہِ دۄہ کرٛٮ۪کھ نیٖرِتھ فرمووُن، ما رأيت شيئا أحسن من رسول الله۔ فرماوان، میانیو چشمو چھُنہٕ وُنیُک تام وُچھمُتُے سُہ چیٖز یُس نبی صٲبنہِ کھۄتہٕ تہِ زیادٕ خوٗبصوٗرت آسہِ۔ بہرحال، یہِ حلیمہ فرماوان رضی اللہ تعالیٰ عنہا فرماوان، ییٚلہِ وۄنۍ ٹایم گوٚو، ییٚلہِ یہِ برکت وُچھُکھ رسول خداے سٕنٛز صلی اللہ علیہ وسلم، وۄنۍ نہ وُچھ نہٕ مےٚ یوت، وۄنۍ نہ وُچھ نہٕ میانہِ خاندارنٕے حضرت حارثنٕے یوت، وۄنۍ نہ وُچھ نہٕ میانہِ عیالنٕے یوت کینٛہہ۔ فرمان، یہِ خبر ہیٚژٕن وارٕ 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 نٮ۪بر تہِ پھیلٕنۍ۔ یہِ خبر ہیٚژٕن وارٕ وارٕ وۄنۍ نٮ۪بر تہِ پھیلٕنۍ۔ فرمان، ییٚلہِ نٮ۪بر یہِ خبر ہیٚژٕن پھیلٕنۍ، فرمان، تمہِ آیہِ گوٚو چرچہِ اتھ بنی سعدس اندر۔ وۄنۍ چھِ یِوان سٲری۔ امہِ ساتہٕ، ییٚمہِ ساتہٕ ایامِ رضاعت چھُ رسول کریم صلی اللہ علیہ وسلم، یعنی بچپنُک عالم چھُ۔ فرمان، امہِ ساتہٕ چھِ سٲری یِوان، یِم چھِ کران دیدارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر کبیرا۔ فرمان، دیدارٕے یوت نہٕ کینٛہہ، والقیت محبتا واعتقادا برکتا فی قلوب الناس۔ فرمان، ربن ترٛوو أمِس نبی صٲبُن محبت ہر أکۍ سٕنٛدِس دِلس اندر، یُس تہِ أمِس کُن وُچھان، تٔمِس چھُ دِلس اندر گرٕ کران محمد رسول اللہ صلی اللہ علیہ۔ یُس تہِ نبی صٲبَس کُن اکھ نظر چھُ ترٛاوان، یہِ چھِ حضرت حلیمہ فرماوان۔ تَمہِ ساتہٕ نہٕ بچپنُک عالم چھُ رسول کریٖمَس۔ وۄنۍ یُس تہِ اکھ نظر ترٛاوان چھُ نبی صٲبَس، سُہ چھُ، یہِ چھُ نبی صٲبُن حُسن، نبی صٲبُن محبت چھُ أمِس دِلَس اندر آسان۔ والقیت محبتا واعتقادا برکتا فی قلوب الناس حتی ان احدا کان اذا انزل به اذی فی جسده اخذ کفہ۔ فرماوان، اگر کٲنٛسہِ شخصس، بوٗزِو، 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 اگر کٲنٛسہِ شخصس امہِ ساتہٕ، ییٚمہِ ساتہٕ بچپنُک عالم چھُ رسول خدایس صلی اللہ علیہ وسلم، اگر کٲنٛسہِ شخصس کُنہِ ساتہٕ جسمس چھُ زخم لگان، کیٛاہ چھُس لگان؟ کٲنٛسہِ شخصس جسمس چھُ زخم لگان، خوٗن چھُ وسان، زخم چھُ لگان، فرمان، سُہ چھُنہٕ کانٛہہ دوا لاگان اتھ زخمس، سُہ چھُ یِوان نبی صٲبُن دستہِ مبارک پانے تُلان تہٕ اتھ جایہِ تھاوان، زخم چھُ بلان۔ سبحان اللہ۔ زن چھُ زخمٕے آسان۔ سبحان اللہ۔ یہِ چھِ برکت رسول کریٖمس۔ یعنی اتھ عالمس اندر تہِ، ییٚمہِ ساتہٕ وُنہِ بظٲہر اعلان نبوت چھُنہٕ کوٚرمُت رسول کریٖمن، مگر امہِ ساتہٕ تہِ چھُ نبی محمد۔ یِم لوٗکھ ونان چھِ کہِ نبی صٲبس چھُنہٕ تیوٗت کال پتہٕے پننہِ نبوتٕچ، استغفر اللہ۔ یوٗت کال 40 ؤری گٔے، 40 ؤری توٚر ادٕ فکرِ رسول کریم، بہٕ چھُس نبی۔ استغفر اللہ۔ دپان تیوٗت کال ٲس نہٕ نبی صٲبس پتہٕے کہِ بہٕ چھُس۔ ییٚلہِ کہِ زن متواتر طور دلائلو سۭتۍ چھُ ثٲبت، یُس گۄڈٕنیُک کلام کوٚر رسول کریٖمن، مےٚ ووٚن نا یَوَے، 8 رٮ۪تن ہٕنٛدۍ ٲسۍ تَمہِ ساتہٕ رسول کریٖم، تِمو کوٚر کلام، گۄڈٕنیُک کلام۔ مگر یُس گۄڈٕنیُک کلام کوٚر نا رسول کریٖمن صلی اللہ علیہ وسلم، یُس گۄڈٕنیُک کلام کوٚر، سُہ اوس لا الہ الا اللہ انی رسول اللہ۔ گۄڈٕنیُک کلام یُس، بہٕ چھُس دعویٰ سان یہِ کتھ ونان، گۄڈٕنیُک کلام یُس رسول کریٖمن کوٚر یتھ دُنیاہس اندر، 8 رٮ۪تۍ، 8 رٮ۪تن ہٕنٛدۍ ٲسۍ تَمہِ ساتہٕ رسول کریٖم صلی اللہ علیہ وسلم۔ گۄڈٕنیُک کلام لا الہ الا اللہ انی رسول اللہ۔ تِکیٛازِ ژےٚ تہٕ مےٚ چھُ کلمہٕ لا الہ الا اللہ محمد رسول اللہ، مگر نبی صٲب کیٛاہ ٲسۍ ونان؟ لا الہ الا اللہ انی رسول اللہ۔ لا الہ الا اللہ، چھُنہٕ خۄدایہِ سوا کانٛہہ تہِ معبوٗد۔ انی رسول اللہ، بہٕ چھُس رۄب سُنٛد رسول۔ یہِ کُس فرماوان؟ محمد۔ یُس نبی صٲب ٲٹھنٕے رٮ۪تن ہٕنٛدۍ، یِم تَمہِ ساتہٕ ظٲہری طور ٲٹھنٕے رٮ۪تن ہٕنٛدۍ دُنیاہَس اندر آمٕتۍ چھِ، ٲٹھنٕے رٮ۪تن ہٕنٛدۍ چھِ وُنہِ، اَمہِ ساتہٕ چھِ فرماوان، انی رسول اللہ۔ أمِس نبی صٲبَس چھُنہ پَیی نبوت؟ یہِ چھُنہٕ ژےٚ دِلَس اندر عداوت تہٕ بیٚیہِ کیٛاہ چھُ؟ ییٚمۍ کائناتٕکۍ نبی علیہ الصلوۃ والسلام فرموو، کنت نبیا، کنت نبیا بین الآدم ماء و طین۔ رواہ الترمذی۔ صحیح حدیث امام ترمذی، امام ترمذی شریفس اندر۔ فرماوان، بہٕ اوسُس تَمہِ ساتہٕ تہِ نبی، ییٚمہِ ساتہٕ وُنہِ آدم علیہ السلام میٚژِ تہٕ آبس درمیانٕے اوس۔ تَمہِ ساتہٕ اوس نہٕ وُنہِ بظٲہِر آدم آمُت، تہٕ نبی صٲب کَتہِ ٲسۍ وُنہِ بظٲہِر آمٕتۍ؟ نورانی عالمس اندر ٲسۍ نبوت چلاوان رسول کریم، مگر جسمی یعنی انسانی صورتس اندر، عالم دنیاہس اندر اوس نہٕ وُنہِ بظٲہِر تشریف اوٚنمُت رسول کریمن کِہیٖنۍ۔ تَمہِ ساتہٕ اوس وُنہِ آدم علیہ السلام بننَے۔ بیٚیہِ جایہِ فرموو، کنت نبیا بین الآدم روح والجسد۔ فرموو، تَمہِ ساتہٕ تہِ اوسُس بہٕ نبی۔ نبی معنی گوٚو ییٚمِس پٮ۪ٹھ وحی گژھِ نٲزِل۔ یعنی نبی صٲب چھُ فرمان، تَمہِ ساتہٕ تہِ اوس رۄب سٕنٛدِ طرفہٕ اَسہِ پٮ۪ٹھ وحی گژھان نٲزِل، ییٚمہِ ساتہٕ وُنہِ آدم علیہ السلام روحس تہٕ جسمس درمیان ٲسۍ۔ تہٕ بہرحال، یُس گۄڈٕنیُک کلام کوٚر رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، لا الہ الا اللہ انی رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ بیٛاکھ روایت چھِ یہِ کہِ یُس گۄڈٕنیُک کلام کوٚرُکھ، سُہ اوس اللہ اکبر کبیرا۔ بوٗزِو، یِم چھِ زٕ روایتہٕ۔ اکھ روایت چھِ، گۄڈٕنیُک کلام کوٚر رسول کریم صلی اللہ علیہ وسلم، لا الہ الا اللہ انی رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ بیٛاکھ روایت چھِ، گۄڈٕنیُک کلام کوٚر رسول کریم صلی اللہ علیہ وسلم، اللہ اکبر کبیرا والحمد للہ کثیرا وسبحان اللہ بکرۃ واصیلا۔ یِم دۄشوے روایتہٕ چھِ دلالت کران یتھ کتھِ پٮ۪ٹھ کہِ نبی پاک صلی اللہ علیہ وسلم چھِ پننہِ نبوت نِش اَمہِ ساتہٕ تہِ باخبر۔ یِم دۄشوے روایتہٕ۔ اگر یِہوٚے کتھ مانو، نبی صٲبو کوٚر گۄڈٕنیُک کلام اللہ اکبر کبیرا والحمد للہ کثیرا، أمۍ کٕہٕنٛز بڑٲیی کٔر بیان؟ یہِ عام بچہِ ہیٚکہِ کٔرِتھ؟ یہِ ہیٚکہِ سُے کٔرِتھ یُس رۄبس پوٗرٕ پٲٹھۍ زانان چھُ، اور رۄبس پوٗرٕ پٲٹھۍ یُس زانہِ، سُے چھُ نبی۔ یہِ چھُنہٕ حظ؟ یُس پوٗرٕ پٲٹھۍ رۄبس اتھ عالمس منٛز تہِ زانہِ۔ امہِ ساتہٕ ما چھُ کٲنٛسہِ، امہِ ساتہٕ ما چھُ جبریل آمُت بظٲہِر؟ ما اوس سُہ آمُت؟ امہِ ساتہٕ تہِ یُس نبی پننِس خداے سُنٛد یاد کرِ، یِہوٚے چھِ دٔلیٖل ییٚمہِ کتھِ ہٕنٛز کہِ رسول اللہ صلی اللہ علیہ وسلم چھُ امہِ ساتہٕ تہِ نبی صلی اللہ علیہ وسلم۔ بہرحال میانیو عزیزو، فرماوان، ییٚلہِ وۄنۍ یِم 2 ؤری بعد یُس یہِ عالم اوس، 2 ؤری بعد یُس یہِ عالم اوس، وۄنۍ ٲسۍ کنٹِنیو جبس سۭتۍ گژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، وۄنۍ دۄہا اکھ بنیو، بیٛاکھ واقعہ گوٚو وۄنۍ۔ وۄنۍ گوٚو بیٛاکھ واقعہ۔ واقعہ کیٛاہ گوٚو؟ فرماوان، حسبِ معمول چھُ پننٮ۪ن باین سۭتۍ، پننٮ۪ن دۄدِ باین سۭتۍ تشریف نِوان رسول اللہ صلی اللہ علیہ وسلم اتھ میدانس، یِمن جنگلاتن کُن۔ فرماوان، اکہِ دۄہ درٛاے یِتھے پٲٹھۍ حسبِ معمول۔ فرماوان، منٛزٕ گوٚو کینٛہہ ٹایم، أمِس حلیمہ سٕنٛدۍ نیٚچی آیہِ ودان ودان۔ یِم آیہِ اوٚش ہاران ہاران، ووٚنُکھ پننہِ ماجہِ، اے سٲنۍ والدہ، سٲنِس بٲیِس، سٲنِس مکہٕ کِس بٲیِس، یِم ٲسۍ ونان مکُک بوے رسول کریمس، سٲنِس مکہٕ کِس بٲیِس ژھُنیو کٔمۍ تام شخصن کھولُن پہاڑس پٮ۪ٹھ، چیٖر ترٛوونس یتھ سیٖنَے مُبارکس۔ یعنی تِمو ووٚن، کٔمۍ تام شخصن، کمو تام شخصو نیوٗ سون محبوب، کمو تام شخصو نیوٗ سون مکُک بوے، سُہ کوٚرُن شہیٖد۔ ییٚلہِ حلیمان بوٗز، دوٚپُن، واے، ییٚمِس محمد صلی اللہ علیہ وسلمس پتہٕ تہٕ برونٛہہ بہٕ وٕچھان ٲسٕس، بہٕ ٲسٕس قدمس قدمس پٮ۪ٹھ برکت تُلان، أہنٛدِ برکت۔ مگر واے، کیٛاہ جواب دِمہٕ أمِس آمینس رضی اللہ تعالیٰ عنہس؟ فرماوان، ییٚلہِ حلیمہ گٔیہِ، یہِ وٲژ اَتھ میدانس اندر، ییٖتِس ٹایمس منٛز اوس وۄنۍ یہِ معاملہٕ مۄکلیومُت، یہِ اوس اختتامس یہِ معاملہٕ ووتمُت۔ فرماوان، امہِ ساتن چھِ حلیمہ وٕچھان نبی صٲب أکِس تھٔدِس پہاڑس پٮ۪ٹھ آسمانس کُن نظر ترٲوِتھ تہٕ مسکراہٹ کران۔ فرمان حلیمہ گٔے رضی اللہ تعالیٰ عنہا، یہِ گٔے، أمۍ تُل پننہِ کۄچھِ منٛز محمد رسول اللہ، دوٚپنس، اے میانہِ محمد صلی اللہ علیہ وسلم، اے میانہِ گوٚبرٕ، وَن کیٛاہ دلیٖل، کُس اوس آمُت؟ یہِ کیٛاہ معاملہٕ اوس؟ فرماوان، دوٚپنس، موجی، کم تام زٕ شخص آے۔ یِم ٲسۍ فرشتہٕ۔ حضرت سیدنا جبریل علیہ الصلوۃ والسلام تہٕ حضرت میکائیل۔ یہِ اوس گۄڈٕنیُک شقِ صدر رسول کریم۔ ترٛیٚیہِ پھِرِ چھُ گوٚمُت شقِ صدر رسول کریمس۔ کٔژِ پھِرِ؟ ترٛیٚیہِ پھِرِ چھُ گوٚمُت شقِ صدر رسول کریمس صلی اللہ علیہ وسلمس۔ نمبر 1، اَمہِ ساتن حلیمہس نِش ٲسۍ محمد رسول اللہ۔ نمبر 2، ییٚمہِ ساتن گۄڈٕنِچ وحی گٔے نٲزِل۔ غارِ حراہس اندر گۄڈٕنِچ وحی گٔے نٲزِل، تمہِ برونٛہہ گوٚو دوٚیِم شقِ صدر۔ نمبر 3، ییٚمہِ ساتن معراجس اوس کھسُن رسول کریمس، معراجس کھسنہٕ برونٛہہ چھُ گۄڈٕ شقِ صدر یِوان کرنہٕ جناب محمد۔ یہِ شقِ صدر کیٛاہ اوس؟ اور یہِ واقعہ چھُ اعلان نبوت کٔرِتھ تہِ پانے بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ پانے کران بیان۔ بہرحال، اَمہِ ساتہٕ کیٛاہ ووٚنُن؟ اَمہِ ساتہٕ کیٛاہ فرمو رسول کریمن صلی اللہ علیہ وسلمن؟ فرمونس، اے میٲنۍ والدہ محترمہ، کم تام زٕ شخص آے، کم تام زٕ شخص آے، تِمو نیوٗس بہٕ پانس سۭتۍ تُلِتھ۔ وٕچھِو حظ، أمۍ کم از 5 منٹن تھٲیِو مےٚ کُن خیال تہٕ یہِ تھٲیِو ذہنس اندر، سوٗنٛچِو یہِ کتھ بہٕ یہِ ونہٕ، یہِ کیٛاہ چھُ فرمان محمد رسول اللہ۔ اَمہِ ساتہٕ فرماوان، زٕ شخص آیہِ، تِمو نیوٗس بہٕ پانس سۭتۍ، پہاڑس پٮ۪ٹھ کھولہس، اتی ترٛووُکھ سیٖنے مبارکہِ پٮ۪ٹھ نافہِ مبارکہِ ترٛام، کوٚرُکھ سورُے سیٖنے مقدس چاک۔ چاک آو کرنہٕ سیٖنے مبارک، شق آو کرنہٕ سیٖنے مبارک محمد رسول اللہ۔ اوٚتام تہِ گوٚو ٹھیٖکھٕے۔ ہے، تَلہٕ حظ، مےٚ ؤنۍتو گۄڈٕنٮ۪تھ تُہۍ اَکھ کَتھ۔ کٲنٛسہِ شخصس اگر یِتھ پٲٹھۍ اوپن سرجری کرنہٕ یِیہِ، سُہ روزِ زِندٕ؟ کانٛہہ مُشُک چھُنہٕ، کانٛہہ بے ہوش گژھنُک انجیکشن چھُنہٕ۔ یِتھ پٲٹھۍ نا عام بشرٕ سٕنٛز حالت چھےٚ، اگر أمِس کُنہِ ساتہٕ کوٚنٛڈ تہِ آسہِ تِتھ پٲٹھۍ ژامُت، تَتھ جایہِ ژامُت، یَتھ جایہِ کَڑُن مُشکِل آسہِ، أمِس چھُ گۄڈٕ یِوان کرنہٕ کیٛاہ؟ بحث یِوان گۄڈٕ کرنہٕ تہٕ اَدٕ چھُ یہِ کوٚنٛڈ یِوان کڑنہٕ۔ مگر رسول کریم صلی اللہ علیہ وسلم فرماوان، شقِ صدر آو کرنہٕ، سیٖنے مقدس چاک، ہیٚکیٛاہ وۄنۍ زِندٕ روٗزِتھ کانٛہہ؟ چھا یہِ أکِس عام اِنسان سٕنٛز مجال؟ مگر نبی صٲب فرماوان، بہٕ چھُس پانہٕ وٕچھان۔ سبحان اللہ، بہٕ چھُس پانہٕ، کیٛاہ چھُ مقامِ محمد رسول اللہ؟ بار بار چھُس بہٕ تۄہہِ یِہوٚے کَتھ وَنان، تُہۍ سمجھِو، کیٛاہ چھُ مقامِ محمد رسول اللہ؟ نمبر 1۔ نمبر 2، اے والدہ محترمہ رضی اللہ تعالیٰ عنہ، اَمہِ پتہٕ آو سون دِل مبارک نٮ۪بر کڑنہٕ۔ اللہ۔ وۄنۍ ییٚلہِ کٲنٛسہِ شخصس، عام نفرس، دِل یی کڑنہٕ، ہارٹ یی کڑنہٕ، اَمہِ پتہٕ روزِ زِندٕ؟ ہارٹ گوٚو ڈسکنیکٹ بالکل باڈی نِش، ہارٹ گوٚو بالکل ڈسکنیکٹ، مگر روزِ زِندٕ وۄنۍ؟ اَمہِ پتہٕ یہِ أمِس سۭتۍ گژھِ، تہِ روزِ، تہِ چھا، تہِ ہیٚکیٛاہ یہِ پانہٕ وٕچھِتھ؟ ہیٚکیٛاہ؟ مگر نبی صٲب فرماوان، ییٚلہِ دِل مبارک نٮ۪بر کڑنہٕ آو، تَمہِ پتہٕ آو دِل مبارکس تہِ چاک کرنہٕ۔ سبحان اللہ، سبحان اللہ۔ ہارٹس تہِ آیہِ سرجری کرنہٕ۔ گۄڈٕ آیہِ جسد مبارکس سرجری کرنہٕ، آو کڑنہٕ ہارٹ۔ وۄنۍ چھُ ہارٹ صحیح سلامت۔ وۄنۍ آیہِ اَمہِ پتہٕ شق کرنہٕ ہارٹ۔ وۄنۍ آیہِ ہارٹس سرجری کرنہٕ، وۄنۍ ہیٚکیٛاہ زِندٕ روٗزِتھ کانٛہہ؟ مطلب زِندٕ، اِن the sense گوٚو یہِ کہِ وۄنۍ ہیٚکیٛاہ یہِ بیان کٔرِتھ کہِ أکِس شخصس چھُ یہِ معاملہٕ یِوان کرنہٕ، یہِ چھُ پانے وٕچھان؟ یہِ چھا سٲنۍ مجال چھا؟ مگر نبی صٲب فرمان، بہٕ چھُس وٕچھان کیٛاہ چھُ کران، بہٕ چھُس نظر تھٲوِتھ کیٛاہ چھُ کران۔ اللہ۔ اَمہِ پتہٕ ییٚلہِ دِل مبارک چاک کرنہٕ آو، اَمہِ پتہٕ آو اَمہِ منٛز خوٗن رژھ اکھ کڑنہٕ نٮ۪بر۔ یہِ آو ژھُننہٕ ترٛٲوِتھ۔ اَمہِ پتہٕ آو آبِ زمزم سۭتۍ سون أنٛدرٕ دِل مبارک چھلنہٕ۔ یوٚتُے یوت نہٕ کینٛہہ میانیو عزیٖزو، فرمان اَمہِ پتہٕ، مگر یُس یہِ اَمہِ کامہِ خٲطرٕ یِم بانہٕ چھِ، تشت چھُ آمُت اَننہٕ، یہِ چھُ آمُت جنتہٕ منٛز اَننہٕ، مگر چھُ سۄنہٕ سُنٛد۔ یہِ چھُ کران بیان محمد رسول اللہ۔ تَتھ بچن ہٕنٛدۍ چھُنہٕ یہِ کمالٕے۔ بچن چھنہٕ پتہٕے سۄن کیٛاہ گٔے، چاندۍ کیٛاہ گٔے۔ مگر سون رسول خدا فرماوان، یُس یہِ تشتہٕ آمُت چھن، یۄس یہِ نٲر چھےٚ آب ترٛاونہٕ خٲطرٕ، یہِ چھُ سۄنہٕ سٕنٛز۔ سانہِ محبوٗبہٕ، یہِ کتہِ توٚگُے ژےٚ زانُن؟ دوٚپُن، ہتا ییٚمہِ جنتہٕ منٛز یَنہٕ آو، تَمہِ جنتُک چھُس مٲلِک بٕے۔ یتھ جایہِ یہِ نٲر چھےٚ، تتھ جایہِ چھُس بہٕ زانان، یہِ نٲر کتھ جایہِ چھےٚ آمٕژ۔ مقامِ محمود صلی اللہ، بزبانِ محمد صلی اللہ۔ بہرحال میانیو عزیزو، فرماوان، اتی آو یہِ سون، یُس یہِ أنٛدری یہِ دِل مبارک چھُ، ییٚلہِ چیٖرنہٕ آو، خوٗن آو، یہِ خوٗنہٕ رَژھ آیہِ نٮ۪بر کڑنہٕ، اَمہِ پتہٕ آو ایمان تہٕ حکمت سۭتۍ یہِ سون دِل برنہٕ۔ اَمہِ ساتہٕ فرمان بیٚیہِ تہِ آو بنٛد کرنہٕ۔ اَمہِ پتہٕ آو بیٚیہِ تہِ دِل پننہِ جایہِ تھاونہٕ، ہارٹ آو پننہِ جایہِ بیٚیہِ تہِ تھاونہٕ۔ اَمہِ پتہٕ آو بیٚیہِ تہِ یہِ صدرِ مبارک، یہِ آو بیٚیہِ تہِ برابر کرنہٕ۔ فرمان یِہوٚے معاملہٕ گوٚو اَسہِ سۭتۍ، اے سانہِ والدہ۔ مگر حلیمہ فرماو، حلیمس توٚگ نہٕ اَمہِ ساتہٕ زاننٕے دٔلیٖل کیٛاہ چھِ۔ فرماوان دپان، نہ، وۄنۍ رٹن نہٕ بہٕ پانس نِش محمد رسول اللہ، وۄنۍ کرن تٔمِس اصلی ماجہِ حوالہٕ۔ خبر یہِ کُس، یہِ کیٛاہ چیٖزا چھُ میٲنِس أمِس معصوٗمس سۭتۍ گژھان، یہِ کیٛاہ معاملہٕ چھُ میٲنِس أمِس گوٚبرس سۭتۍ گژھان۔ یہِ ہیوٚک نہٕ اَمہِ ساتہٕ سمجھِتھ حضرت حلیمہن۔ أمِس باسیو، یہِ چھُ خبر کیٛاہ دٔلیٖل، خبر جِن چھا، کیٛاہ چھا، أمِس، یہِ چھُ یِمے معاملات۔ یہِ کیٛاہ معاملہٕ چھُ؟ یہِ توٚگ مےٚ اَمہِ ساتہٕ زانُن۔ اَمہِ ساتہٕ بس کنکلوٗڈ کرٕ بہٕ أتی۔ اَمہِ ساتہٕ چھِ واپس نِوان وۄنۍ حلیمہ رضی اللہ تعالیٰ عنہ نِوان واپس آمینہس نِش رسول خدایس۔ مگر اَمہِ ساتہٕ چھُ وُنہِ یُس مقررہ وقت أمۍ بیٚیہِ چھُ آسان موٚنگمُت، یہِ چھُ تَمہِ ٹایمہٕ برونٛٹھٕے نِوان واپس۔ چھِ دَپان اَتہِ، ژےٚ دَپی یوت پانَے، پٔتمہِ لَٹہِ اوسُکھ ژٕ اورَے مےٚ مِنت کران کہِ بہٕ تھاوَن ییٖتِس کالَس پانَس نِش محمد رسول اللہ۔ آز کیٛازِ آیَکھ ژٕ؟ خبرٕے چھا؟ دوٚپنَس، نہ حظ، کِہیٖنۍ چھُنہٕ پَرواے، کِہیٖنۍ نہٕ، یہِ چھُے ژےٚ حوالہٕ وۄنۍ۔ آمِنہَس توٚگ زانُن، أمۍ چھُ کیٛاہ تام وُچھمُت۔ آ، یہِ چھُنا اصلی موج، اصلی والدہ چھِ رسول خدایس۔ یہِ چھُنا وۄنۍ ساروی کھۄتہٕ زیادٕ زانان رسول خدایس۔ أمۍ چھُ پننِس بطنِ مبارکس منٛز روٚٹمُت۔ دوٚپنَس، اے حلیمہ، پوٚز وَن، کیٛاہ وُچھُتھ؟ ژٕ چھَکھ بامبریمٕژ، پوٚز وَن، کیٛاہ وُچھُتھ؟ نَتہٕ نَے ژٕ یِتھ پٲٹھۍ نہٕ ژٕ اَنہانٕے، پٔتمہِ لَٹہِ اوٚنتھَن، مگر تیٚلہِ تہِ دوٚپُتھ ژےٚ دِل اوسُے نہٕ مانان مےٚ نِش ترٛاوُن۔ مگر آز چھَکھ ژٕ اورَے مےٚ وَنان رَٹُن۔ کیٛاہ دٔلیٖل؟ خٲرٕے چھا؟ کینٛہہ ما وُچھُتھ؟ نہ حظ، کِہیٖنۍ۔ دوٚپنَس، پوٚز وَن، کیٛاہ وُچھُتھ؟ دوٚپنَس، یِتھ پٲٹھۍ گوٚو معاملہٕ۔ دوٚپنَس، اے حلیمہ، ژےٚ ما چھے پَتہ میٲنِس محمدس واتنایہِ کانٛہہ تکلیٖف؟ قسم بخدا، میٲنِس ییٚمِس معصوٗمس چھُ تھٔدِس مقامس واتُن، تیُتھ کال أمِس ہیٚکہِ نہٕ کٕہٕنۍ تہِ تکلیٖف واتنٲوِتھ۔ تِکیٛازِ مےٚ چھِ اَمہِ، ژےٚ وُچھُتھ یہِ عجیٖب معاملہٕ وُچھُتھ، ژےٚ تہِ چھُے باسان یہِ عجیٖب معاملہٕ۔ مےٚ چھِ اَمہِ کھۄتہٕ عجایبات وُچھمٕتۍ، ییٚمہِ ساتہٕ بطنِ مبارکس منٛز اوسُم محمد رسول اللہ۔ ژےٚ کیٛاہ وُچھُتھ وُنہِ؟ وُنہِ چھَنہٕ کَتھٕے۔ اور ژےٚ ما روٗدے پننہِ جایہِ یہِ شک، کانٛہہ ما واتنایہِ أمِس معصوٗمس تکلیٖف؟ سُہ چھُنہٕ وُنہِ زامُتُے ماجہِ۔ تِکیٛازِ ییٚمۍ رۄبن یہِ سوٗز، یہِ رۄب، تٔمِس رۄبس چھُ یہِ تتھ مقامس واتناوُن۔ أمِس چھُ بنُن سیدہ ولدہ آدم۔ أمِس چھُ آدمیتُک سردار بنُن۔ یہِ چھُ آدمیتُک سردار۔ اور أمِس چھُ اَمہِ سردٲری ہُنٛد پرچار کائناتس اندر کرُن۔ لہذا بامبرُن چھُنہٕ کینٛہہ۔ تہٕ بہرحال فرمونس، بہٕ رٹُن بہٕ پانس نِش۔ کِہیٖنۍ چھُنہٕ پرواے، نیر ژٕ خۄدایس حوالہٕ۔ بہرحال، اَمہِ پتہٕ کیٛاہ معاملات گوٚو وۄنۍ ژورو ؤرِیو پتہٕ؟ یِم ٲسۍ ژورن ؤرِین تام۔ مےٚ ووٚن کم و بیش۔ تِکیٛازِ اگر اَکہِ اَکہِ وقتُک اکھ اکھ لمحہ کرو نبی صٲبُن بیان، تیٚلہِ لگہِ وُمبر اَتھ۔ اکھ اکھ لمحہ اگر بیان کرو، کیٛاہ چھُ محدثو اَتھ معاملس منٛز لیوٚکھمُت؟ اَکہِ اَکہِ پوینٹٕچ کٔر ذِکر، اکھ اکھ پوینٹ ترٛوو نہٕ محدثو، اکھ اکھ پوینٹ ترٛوو نہٕ أمۍ حلیمہ رضی اللہ تعالیٰ عنہن، یُس نہٕ بیان کوٚرُن۔ تہٕ بہرحال میانیو عزیزو، اَمہِ پتہٕ یِمو ژورو ؤرِیو بعد یۄس یہِ حیاتِ طیبہ ٲس رسول کریٖمن ہٕنٛز، یہِ گُزٲرٕن وۄنۍ مکہ معظمہس اندر تہٕ حضرت آمینہ رضی اللہ تعالیٰ عنہس نِش۔ اَمہِ ساتہٕ کیٛاہ کوٚر پتہٕ اَمہِ پتہٕ آمینہن بیان؟ انشاءاللہ یہِ کرو باقین کتابن اندر۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ یا اللہ، از کر سانٮ۪ن گۄناہن عفو، از کر تہٕ ییٚمہِ جماعت کٮ۪ن گۄناہن عفو۔ از ان مےٚ وسیلہٕ عظمت محمد رسول اللہ، مقام محمد رسول اللہ۔ از بخش بیمارن شفا۔ یا اللہ، یِم مےٚ زیر نظر بیمار چھِ، اللہ تِمن شفا۔ یِمو بیمارو مےٚ سوال دعا کوٚرمُت، یا اللہ تِمن بیمارن شفا۔ کرُکھ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا۔ نیٚبرِمٮ۪ن مرضن بخشُکھ نیٚبری شفا۔ بپاسِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ۔